تُہۍ ہیٚکِو میٛٲنۍ حالت وٕچھِتھ، مےٚ کیٛاہ گوٚو۔ ٲرَکھ چھِ واریاہ زیادٕ وَسان۔ نار چھُ وٕنکیٚنَس نیران۔ ابوٗ بکر، کۭتیٛاہ ڈوٗنۍ تُلِتھ ژےٚ؟ 60۔ یہِ کوٚت آو؟ ابوٗ بکرَن چھِ واریاہ ڈوٗنۍ تُلمٕتۍ۔ أنۍ بھابھی سا یَتَس۔ گٲڑۍ تھوٚو اَسہِ یَتھ جایہِ۔ ییٚتہِ پٮ۪ٹھ چھِ اَسہِ پیدل پَکُن ہیوٚر۔ کھَنہٕ سا، یوکُن وٕچھ، ہاے کرو۔ ہاے۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ Welcome back to my another vlog. اُمید چھُس کران تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ آزُک ولاگ سٹارٹ کرنہٕ برونٛہہ چھُو تۄہہِ اکھ لۄکٕٹ رِکویسٹ، اگر تُہۍ آزُک میون ولاگ فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل تہِ کٔرۍزیو ضروٗر سبسکرائب، تاکہِ تُہۍ روٗزِو میانہِ سوشل میڈیا فیملی سۭتۍ جُڑِتھ۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ وٕنکیٚنَس درٛاے اَسہِ ڈوٗنۍ کُلۍ چھاننہِ۔ اَسہِ چھِ بیٚکِس أکِس گامَس منٛز کینٛہہ ڈوٗنۍ کُلۍ، تِم چھِ مےٚ پانَے پٮ۪وان چھانٕنۍ۔ یہِ چھِ مےٚ اَتھَس منٛز لٲنٛز۔ یہِ کَپٲرۍ رَٹُن لٲنٛز؟ یَپٲرۍ، یَپٲرۍ، مےٚ اَتھَس منٛز۔ گٲڑۍ تھوٚو اَسہِ یَتھ جایہِ۔ ییٚتہِ پٮ۪ٹھ چھِ اَسہِ پیدل پَکُن ہیوٚر۔ کھَنہٕ سا، یوکُن وٕچھ، ہاے کرو۔ ہاے۔ ییٚتہِ پٮ۪ٹھ چھُ واریاہ مُشکِل ہیوٚر کھسُن، کیٛازِکہِ یہِ چھِ واریاہ تھٔز چڑٲے۔ فاینٔلی دوستو، أسۍ وٲتۍ یور۔ ییٚتہِ چھِ اَسہِ کینٛہہ کُلۍ، تِم چھِ چھانٕنۍ آز۔ یہِ کُل تہِ چھُ چھانُن، یہِ کُل تہِ چھانُن، بیٚیہِ چھُ بیٛاکھ یَتھ سکوٗلَس پٔتۍ کِنۍ اَکھ کُل۔ تُہۍ ہیٚکِو میٛٲنۍ حالت وٕچھِتھ، مےٚ کیٛاہ گوٚو۔ ٲرَکھ چھِ واریاہ زیادٕ وَسان۔ نار چھُ وٕنکیٚنَس نیران۔ ابوٗ بکر، کۭتیٛاہ ڈوٗنۍ تُلِتھ ژےٚ؟ 60۔ یہِ کوٚت آو؟ ابوٗ بکرَن چھِ واریاہ ڈوٗنۍ تُلمٕتۍ۔ أنۍ بھابھی سا یَتَس۔ کھَنہٕ سا، کَتھ منٛز چھُکھ سُمبراوان؟ یِمَن۔ پھٕتِس منٛز ہے؟ ترٛٲیِو سا یَتھ منٛز۔ نہ، یہِ۔ سُمبراے ژٕ ڈوٗنۍ۔ وٕنکیٚنَس أنِکھ اَسہِ چاے۔ یِمو اَسہِ چاے أنِکھ، أسۍ زانوکھ نہٕ تِم کینٛہہ، نہٕ ووٚن اَسہِ تِمَن، تُہۍ أنِو اَسہِ خٲطرٕ چاے۔ تِمو أنِکھ اَسہِ خٲطرٕ پانَے چاے۔ شُکریہ، کیٛازِکہِ اَسہِ ٲس واریاہ بۄچھِ لٔجمٕژ۔ اَتھ تہِ چھِ وَنان کشمیٖریت۔ تُہۍ ہیٚکِو وٕچھِتھ کۭتیٛاہ ڈوٗنۍ ؤسۍ۔ کینٛہہ ڈوٗنۍ چھِ بیٚکِس ٹھیلَس منٛز، بیٚیہِ اَکھ زٕ ٹھیلہٕ چھِ یَتھ جایہِ۔ آپ دیکھ سکتے ہو۔ دوستو، ڈوٗنۍ کُلۍ مۄکلٲے مےٚ چھٲنِتھ۔ ٲرَکھ آو واریاہ، تُہۍ ہیٚکِو وٕچھِتھ، مَس تہِ گوٚو پوٗرٕ خراب۔ اَندَر کِنۍ آو واریاہ ٲرَکھ، تُہۍ ہیٚکِو وٕچھِتھ۔ تہِ بیٚیہِ ٲسۍ مےٚ بلیک پَلو لَگٲیِتھ۔ بلیک پَلوَن اَندَر چھِ یِوان زیادَے ٲرَکھ، بیٚیہِ چھِ واریاہ گرم تہِ گژھان بلیک پَلوَن اَندَر۔ گَرٕ آوُس بہٕ، بہٕ تھوٚکُس واریاہ زیادٕ، مےٚ چھِنہٕ وٕنکیٚنَس ہٮ۪کتھٕے۔ مےٚ چھُ باسان زنٛگَن منٛز چھُ گوٚمُت زُو نیٖرِتھ۔ یہِ چھِ کٲشِر اَکھ کہاوت، زنٛگَن منٛز زُو نیرُن، یعنی واریاہ تھَکُن۔ یعنی بہٕ تھوٚکُس واریاہ زیادٕ۔ بہٕ چھُس نہٕ وَنان مےٚ کٔر واریاہ زیادٕ کٲم۔ کُلۍ زٕ ترٛےٚ چھٲنۍ مےٚ، مےٚ چھِنہٕ ہٮ۪کتھٕے روٗزمٕژ۔ آز چھِ آسان واریاہ ٹیمپریچر، یعنی گرمی چھِ آسان واریاہ زیادٕ۔ پَتہٕ چھِ اَکھ نفر تَتھ گرمی منٛز کٲم کران، پونٛسہٕ کماوان، صرف پننِس پٔریوارَس خٲطرٕ، پننٮ۪ن گرِکٮ۪ن خٲطرٕ، پننٮ۪ن شُرٮ۪ن خٲطرٕ، پننہِ خاندارنہِ خٲطرٕ۔ میون گرٕ بار گژھِ اَصٕل پٲٹھۍ پَکُن۔ تَوَے گژھِ ہر ہمیشہ پننِس مٲلِس ریسپیکٹ کَرُن، تٔمۍ سُنٛد مانُن، یہِ سُہ وَنہِ تہِ گژھِ کَرُن۔ سُہ وَنہِ یہِ کٲم مہ کر کینٛہہ، سُہ کٲم گژھِ نہٕ کَرُن کینٛہہ۔ سُہ وَنہِ ہور چھُنہٕ گژھُن کینٛہہ، تور چھُنہٕ گژھُن کینٛہہ۔ أسۍ نیرو تٔمِس پیٚٹھۍ، أسۍ وَنو أسۍ گژھو۔ سون مول موج کیٛاہ چھِ کَران سانہِ خٲطرٕ؟ سون مول چھُ دۄہَس آسان گرمی منٛز مٔزوٗرۍ کَران۔ کینٛہہ چھِ سونٛچان سون مول چھُ کَران گورمٮ۪نٛٹ جاب، سُہ چھُ آسان شاید دۄہَس کُرسی پٮ۪ٹھ بِہِتھ، تٔمِس چھِ تنخواہ 50,000، 60,000، 70,000، لیکن تۄہہِ چھُنہٕ یہِ پَتہ کینٛہہ، تٔمِس بِچٲرِس چھِ منٛزَے لَگان پھَکھ، یعنی تٔمِس چھِ روزان منٛزَے چاے چٮ۪نَے، منٛزَے چھِ روزان تٔمِس بِچٲرِس بَتہٕ کھٮ۪نَے۔ تَوَے گژھِ ہمیشہ پنٛنِس مٲلِس ماجہِ ہُنٛد مانُن۔ احسان بھائی آو وٕنکیٚنَس اچانک سون۔ احسان بھایا، ژٕ کیٛازِ آوُکھ وٕنکیٚنَس سون؟ مےٚ بوٗز صُبحٲے اچانک کہِ تۄہہِ چھُو مطلب ڈوٗنۍ کُلۍ چھانٕنۍ نا، تَوَے آوُس بہٕ۔ احسان بھاین وَنُن چھُ یی کہِ یہِ چھُ وَنان بہٕ آوُس تَوَے کیٛازِکہِ تۄہہِ ٲسِو ڈوٗنۍ کُلۍ چھانٕنۍ نا۔ تَتھ کیٛاہ اوسُے ژےٚ کَرُن؟ اَسہِ چھٲنۍ ڈوٗنۍ کُلۍ، ژٕ کیٛاہ اوسُے تَتھ سۭتۍ؟ بہٕ آوُس نا ڈوٗنۍ ٹھیلہٕ نِنہِ۔ یہِ وَن ژٕ مےٚ، یِژ پٲرۍ بہٕ چھانان اوسُس أتھۍ، تِژ پٲرۍ کَتہِ اوسُکھ ژٕ؟ ژےٚ ما ووٚنُتھ تِژ پٲرۍ؟ مےٚ دوٚپ ژٕ چھانَکھ پَتہٕ آرام سان یِمہٕ بہٕ تہٕ پَتہٕ نِمہٕ بہٕ۔ ترٛپالا چھِ کٕنان، ترٛپال۔ بہٕ اوسُس نا وَنان گٲڑۍ چھِ یہِ کیٛاہ خۄدا قسم، ژٕ سونٛچ مَزٕ کیٛاہ یی، ترٛپال گٲڑۍ تُلو أسۍ نیرو أسۍ۔ أسۍ کَرو مےٚ باسان یِہوٚے کٲم، ہا؟ سۭتی سۭتی وَلہٕ۔ سینٹرو تُلون سۭتۍ، اَپٲری آسو وِلاگ تہِ بَناوان، بیٚیہِ کٕنو ترٛپال۔ آز چھُنا ترٛپالَن ہُنٛد سیٖزن۔ اَسہِ چھُ آز ہمساین خانٛدر، بالکل صحیح۔ بہٕ کَرٕ تھوڑا زوٗمِنٛگ، بہٕ ہاوو تۄہہِ سایبان چھِ لگٲوِتھ۔ ہمساین چھِ آز خانٛدر۔ کیٛاہ وَنان ژٕ؟ نیرو تیٚلہِ۔ وۄنۍ یِمَے آز بِہِتھ۔ کٔرۍزیو ضروٗر فالو۔ احسان بھاین یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرایب۔ یہِ چھُ واریاہ محنت کران، موٹو وِلاگ چھُ بناوان۔ اَکہِ ہِل کٔرۍزیو چیک، فیس بُک پیج تہِ کٔرۍزیو فالو۔ ناو کیٛاہ چھُ؟ احسان ولاگز۔ احسان ولاگز۔ اَسہِ چھُ آز ہمساین خانٛدر۔ وٕنکیٚنَس بجایہِ 8:30۔ خانٛدر آو، بہٕ گژھٕ وٕنکیٚنَس توٗرۍ، یعنی تھوڑا کرو چکر، وٕچھون مہراز کیُتھ چھُ۔ یُتھُے کٲنٛسہِ خانٛدر آسہِ، پتہٕ آسہِ مہرازس یُن، سٲری چھِ ڈَوان، أسۍ وٕچھو مہراز کیُتھ آسہِ۔ تو فی الحال نیرٕ بہٕ تُکنی۔ تو جی گائز، آج کا ولاگ نا یہی اینڈ کرتے ہیں۔ اُمید چھُس کران تۄہہِ آسیو آزُک ولاگ پسند آمُت۔ اگر آزُک ولاگ پسند آو نا، میون FB page کٔرزیو ضروٗر فالو، یوٗٹیوٗب چینل تہِ کٔرزیو سبسکرائب، تاکہ تُہۍ روٗزِو میانہِ سوشل میڈیا فیملی سۭتۍ جُڑِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔